اگر پرٛٮ۪تھ کٲنٛسہِ بچس یہِ عقل غلام، اگر نہٕ ژےٚ طاقت چھُے، تیٚلہِ کیٛاہ کَرکھ؟ تیٚلہِ دِ أمِس تہِ یہِ غلام واپس، تیٚلہِ مہٕ دِ أمِس تہِ کِہیٖنۍ۔ تِکیٛازِ پیغمبر صلی اللہ علیہ وسلم کیٛاہ ہیٚچھناوان؟ "إني لا أشهد على الجور۔" دوٚپُس، بے شک چھُس نہٕ بہٕ ظُلمس پٮ۪ٹھ گواہ روزان۔ بہٕ چھُس نہٕ ظُلمس تہٕ زیادتی پٮ۪ٹھ گواہ روزان کینٛہہ۔ گوٚو مُسلمانو، اَتہِ اَمہِ تَل چھُ یہِ تہِ نیران کہِ پرٛٮ۪تھ کٲنٛسہِ بچس گژھِ پنُن حق دیُن۔ وٕنکٮ۪ن چھُ فتنہٕ فساد اَمہِ وِزِ تہِ یِوان۔ وٕنکٮ۪ن چھُ بڑٮ۪ن تہٕ لۄکٹٮ۪ن گرن منٛز تضاد، اتھ تہِ چھُ اکھ مین وجہ۔ وٕنکٮ۪ن چھُ پانہٕ ؤنۍ قتل و غارت گژھان، تتھ چھُ آسان یِہوٚے دولت، تتھ چھُ آسان پراپرٹی، ہُمِس دیُتُن نہٕ، ییٚمسٕے یوت دیُتُن۔ کورٮ۪ن نہٕ بالکل دیُنُے، قرآنس انکار۔ لا الہ الا اللہ ونن وٲلۍ سٲری، مگر رۄب دپان ترٛیٚیِم حصہٕ دِیِو کورٮ۪ن، تِمن نہٕ دیُنُے۔ تِمن ژھٕنان کٔرِتھ، پتہٕ دپان لاسٹس تٔمِس، وۄنۍ چھُیا ژےٚ ضروٗرت؟ سُہ دپان، بہٕ چھُس وۄنۍ بیٚیہِ جایہِ بجا گوٚمُت، وۄنۍ گوٚو أمِسٕے۔ تٔمِس آسان غرضٕے، یہِ تہِ گژھِ یی وَنٕنۍ۔ پتہٕ دِوان بعض اوقات تٔمِس لیکھِتھ، ولدٕ لیکھِتھ۔ گۄڈٕ کر ژٕ حصہٕ بٹٲے برابر، پتہٕ کمٲوِن سۄ ؤری، 8 ؤری، 10 ؤری، ییٚلہِ تٔمِس کُنہِ ساتہٕ باسہِ دِیہِ، ییٚلہِ نہٕ باسٮ۪س، ییٚلہِ گژھِ رۄپیہِ لچھ ترٛاوو نا چندس حظ، نامُمکِن چھُ سُہ دِیہِ واپس۔ پتہٕ چھُ نیران بدلن۔ ییٚلہِ نہٕ دیُت سُہ یِتھے کٔنۍ تٔمِس معافی کرِ کیٛاہ، مُمکِن چھُ سُہ دَپہِ، مےٚ روٚٹُے نہٕ أمِسٕے نِش۔ از مگر تو دیکھو، گۄڈٕ دِیِو حصہٕ، پتہٕ وٕچھِو یہِ دِیا واپس کِنہٕ کِہیٖنۍ۔ گوٚو یہِ کیٛاہ چھُ یِوان مُسلمانو؟ یہِ چھُ ظُلُم یِوان۔ تَوَے فرموو رسول صلی اللہ علیہ وسلم، "إني لا أشهد على الجور۔" اللہ تبارک و تعالیٰ کران بیان کلامِ مجید کیٛاہ وَنان؟ "إن الله لا يهدي القوم الظالمين۔" سٲری ژھانڈان ہدایت، اهدنا الصراط المستقيم۔ اے رۄبا، اَسہِ ہاو رٕژ وَتھ، اَسہِ ہاو سۄے وَتھ، یۄس وَتھ ہٲوٕتھ صالحیٖنن، انبیاہن، شہداہن، اَسہِ تہِ ہاو سۄے وَتھ۔ وۄنۍ اگر أسۍ پننٮ۪ن معاملاتن منٛز ٲسۍ نا ظٲلِم بنیمٕتۍ مُسلمان، تیٚلہِ چھُ اللہ تعالیٰ کران بیان، "إن الله لا يهدي القوم الظالمين۔" یِم ظٲلِم قوم چھِنا بنان، یِم ظٲلِم مخلوقات چھِنا بنان، یِم ظٲلِم خلق چھِنا بنان، تیٚلہِ چھُنہٕ اللہ تعالیٰ تِمن ہدایت کران۔ أسۍ اگر کُنہِ تہِ لٹہِ پرو تیٚلہِ اهدنا الصراط المستقيم، زٕہٕنۍ لبن نہٕ مُسلمان ہدایتٕچ وَتھ، زٕہٕنۍ لبن نہٕ مُسلمان سۄ وَتھ یۄس وَتھ ترٲوِتھ گٔے پیغمبر صلی اللہ علیہ وسلم، یۄس وَتھ اپنٲو اصحاب رسول صلی اللہ علیہ وسلم۔ توے پزِ اَسہِ پننِس پانس گۄڈٕ پننہِ بیٚنہِ، تۄہہِ تہِ تہٕ مےٚ تہِ مُسلمانو وٕچھُن کیُن ظُلمہٕ نِش، زیادتی نِش، پرٛٮ۪تھ کٲنٛسہِ حقدارس پنُن حق دیُن۔ اتق دعوة المظلوم فإنها ليس بينها وبين الله حجاب۔ بیٚیہِ فرموو رسول صلی اللہ علیہ وسلم، کھوٗژِو، کتھ کھوٗژِو؟ مظلوم سٕنٛدِس بددُعاہس۔ کیازِ؟ مظلومس چھُ آسان دُعا کرنے، أمۍ چھُ آسان ارادے یوت کوٚرمُت، اللہ تعالیٰ چھُ تتھ قبوٗل کران۔ رسول صلی اللہ علیہ وسلم فرموو، کٕہٕنۍ تہِ حجاب چھُنہٕ اتھ درمیان، کٕہٕنۍ تہِ آڑ چھنہٕ اتھ درمیان، کٕہٕنۍ تہِ پردٕ چھُنہٕ اتھ درمیان۔ ییٚلہِ مظلوم چھُنہ دُعا کران، یکدم چھُ اللہ تعالیٰ قبوٗل کران مُسلمان۔ توے پزِ اَسہِ وٕچھُن، أسۍ ما چھِ پننِس پانس پٮ۪ٹھ پانہٕ ظٲلِم سپدیمٕتۍ۔ توے چھِنہٕ أسۍ ظُلمہٕ تہٕ زیادتیو منٛز ہٮ۪کان نیٖرِتھ کینٛہہ۔ توے چھِ أسۍ پرٛٮ۪تھ ساتہٕ بیٚیہِ ظُلمس منٛز ولنہٕ یِوان۔ خبر أسۍ ما پننِس پانس پٮ۪ٹھ پانے گۄڈٕ ظٲلِم بنیمٕتۍ۔ اگر نہٕ أسۍ ظٲلِم آسو پننِس پانس پٮ۪ٹھ بنیمٕتۍ، رۄب سُنٛد وعدٕ چھُنہ، یُس مےٚ تۄہہِ برٛونٛہہ کُن بیان کوٚر، فرموو رسول صلی اللہ علیہ وسلم، مظلوم سُنٛد دُعا چھُ یکدم قبوٗل گژھان۔ أسۍ کۭتیاہ مُسلمان دُعا آسان کران؟ راتھ دۄہ آسان دُعا کران کُفارن مُتعلق، تِہنٛزن چلن مُتعلق، تِہنٛزن ایکٹیویٹین مُتعلق، تیٚلہِ کیازِ نہٕ ظُلمہٕ منٛز آزاد گژھان؟ کیازِ؟ اَسہِ چھُ گۄڈٕ پننِس پانس پٮ۪ٹھ ظُلُم ترٛاوُن۔ اللہ تعالیٰ سُنٛد وعدٕ چھُ، ییٚلہِ تُہۍ مظلوٗم بٔنِو نا، ییٚلہِ تُہۍ ظُلمس قٲبِل ٲسِو، ییٚلہِ تُہۍ مظلوٗم بٔنِو، تُہُنٛد دُعا کرٕ بہٕ یکدم قبوٗل۔ اللہ تعالیٰ کٔرِن تمامن ہٕنٛدۍ دُعا قبوٗل۔ اللہ تعالیٰ دِیِن گۄنہن معٲفی مُسلمانو، تُہنٛدٮ۪ن تہٕ میانٮ۪ن گۄنہن دِیِن معٲفی اللہ تبارک و تعالیٰ۔ اللہ تعالیٰ دِیِن عملہٕ وننہٕ کھۄتہٕ زیادٕ عملہٕ کرنُک توفیٖق۔ اگر کٲنٛسہِ دود دگ، اللہ تعالیٰ کٔرِنکھ شفا۔ پرٛٮ۪تھ کٲنٛسہِ گژھِ اللہ تعالیٰ پرٛٮ۪تھ کانٛہہ مجبوٗری یۄس تِمن چھِ، اللہ تعالیٰ کٔرِن تِمن قبوٗل، تِہِنٛدۍ سیئات کٔرِن معاف، اللہ تعالیٰ کٔرِن میٛٲنۍ تہِ گۄناہ معاف، تُہُنٛد تہِ گۄناہ معاف۔ تِکیٛازِ رۄبہٕ سُنٛد چھُ وعدٕ، رۄبہٕ سُنٛد چھُ وعدٕ، رۄبہٕ سٕنٛدِ نعمت نِش مہ گٔژھِو، رۄبہٕ سٕنٛدِ نا اُمید مہ گٔژھِو، رۄبہٕ سٕنٛدِ رحمت نِش۔ اللہ تعالیٰ چھُ سُہ غفور رحیٖم یُس تمام گۄناہ چھُ معاف کرن وول۔ اے رۄبا، سٲنۍ گۄناہ کر معاف۔ اے رۄبا، اَسہِ کر دیٖنِ اسلامُک بجر عطا، کلمہ توحیٖدُک بجر عطا، اتھ پٮ۪ٹھ پکنُک کر ہدایت۔